پروڈکشن ٹیم کران تو خصوصا ازک مہمان اس آو واریا رت یہ پروگرام تہ پسند یت من سی جے ایم صاحب پان پارٹسپیٹ کور کم کیا کلین وقت من زاننچ کرو کوشش اس تہ ہین بینن مبارک بادی دل کیو امیر گہرائیو سیت کرن تہ کور از یہ رت سٹ اپ کھڑا کیا زانت کور تہ گوشس بہ پنہ طرف ہول ٹیم طرف تہ سارے مبارک کرن کہ تہ آو یت محفل بدو رنگ اور خصوصا سی جے ایم صاحب تو بیت تہد ہول ٹیم یور آئی تو پن قیمتی وقت کور سان خطر خرچ اس امیک ایم گڈ کر یہ بیان کہ بس اخ مبلغ اتنی یعنی جموں کشمیر اندر گھن واتن گھر گھر جائے جائے دینچ تبلیغ کران یم موجود کور پہ کر زیادہ ودن آم سات پہ تم اس نش کر تم ہند اکی ریزن یہ افرا باجی اس گرچ حالت واریہ کم بس تہ مگر مول ہیکن اس پوشت کیا وجہ کیا کہ دنیاکو لکو یا ہندو لکو اس خرافات تو یہ زیادہ بدعت کرن خاندر مز کر پود نئی نئی ایجاد کر امی سی گئی سین مول موج تم گئی ختم اس خودکشی کرنس پہ تیار گھن یا کی غلط سٹیپ کرنے خاطر تیار گھن امی موجوب اس کرتو دعا کہ اس تہ سوز ہا رب کان تیتھ لڑکو یس سون یہ دہیج وہیج سسٹم سوری ختم کر ہا تو اس کر ہا اتھے پاٹ سوکار اس پاٹ اس پن فیملی کنڈیشن چ تھ چیزس مد نظر وچت کہ پتہ سوچ مے پنہ شائی کہ مے دوپ کیا چھ صلاح کہ بہ کر سو اخ سٹیپ یتن کھڑا تو یم اسن پنہ بین چھ مے بیئی اس کور پانوئی مشور کہ اس کرو اخ کنیز زہرا ٹرسٹ فاؤنڈیشن کس شروع کر ہن اس انہن سو وجود اس یم موجود کہ یم سانہ بین یمن گھس نس مردس نش گھن ات پھیلونہ کی یا کنس بائس نش گھن ات پھیلونہ کی یا ہوتن کی رائے خدا منگن خاطر کی گھن بلا خوف پن بین نش یہ پنن بین نش یہ گھن پن درد اس باون کرو پن طرف کرو نن چندو مز کی لکن ہند سپورٹ یم سات اس لکھ کرن یم سات اس لکھ تعاون دن یا ٹرسٹس برن لول گویا سان ست اگر تمن غریب تو یتیم بچین سہ نکھک سامان مہیا گھس گویا اللہ تعالیٰ کر اخ سون تہ آخرت تہ آباد دنیا تہ بی تم ہند تم یت معلومت کرن لکن یہ گزارش کران اپیل کران بیت زو جوڑ جیسے سی جے ایم صاحبوں تہ کور یہ گزارش دس پن دامن پھیلاون تھی وچو یہ لکٹ کان ہستی کیمو اس کت کر یمو کر امی موجود یہ کت کیا یہ کورن ہند مسلہ ات و نبی رحمت فرموک انا ابل بنا کورن ہند مول محمد الرسول اللہ صلی اللہ تعالیٰ علیہ وسلم گویا اتنا اس وچن یہ ہم سن کور یہ یم سن کور یا یہ کن مکتب فکر کور نہ بس اپیل کر تمام پن ناظرین تم چینل پہ وچان آم تک بوزان آمن چھس بہ اپیل کر کہ یت من ٹرسٹس من کہیں تہ مکتب فکر یت مز یو تہ یمس یہ ضرورت یمس یم چیز ضرورت میان بین اچھے تہ کی فیوچرس من مز سٹیپ تلن مگر یسن یم سات سٹیپ تلو تم سات کرو شیئر کیاز گو ون تو پتہ گو نو بیا گو کر تو ام پتہ گو ون کرو گڈ پن بین ہند خطر کرو گڈ تم مالین ماجن خطر یم پن بچین ہند سہ پن سہ کیا ون خرچ ہیکن چھ جمع کرت کی تم گھن یین تم گھس سہ سوری سامان واتن تم پتہ کرو انشاء اللہ بیے اپیل یہ کہ تھی کرو یت ٹرسٹس مدد اللہ تعالیٰ کر تہدین گھرن تہ آباد تو تہد آخرت تہ آباد گو دل واریہ خوش کہ سانین بنین چھا ونی یہ صلاحیت امہ خاطر واریہ زیادہ شکریہ چلو تہند تہ شکریہ کہ تہ کورو پن قیمتی وقت تہ یتھ مز ناظرین محترم گراؤنڈ سوتر پہ چھو تہ وچھن مے فخر بس تمس امت محمد صلی اللہ علیہ وسلم سندین یمن غلامن اس اسہ الحمد للہ فخر تہ ناز چھو نمن کورین پہ نمن بینین پہ یمو سہ قدم تلمت یت بڑ بڑ انسٹیٹیوٹ لگہ ہن یت بڑ بڑ سرمایہ دار لگہ ہن یت بڑ بڑ بزنس مین لگہ ہن مگر الحمد للہ رب العالمین آج سہ مے فخر یمو تیچا رت کام کرمت اجر دن وول خدا دنیا لکھ کیا دن مگر اس پاو تمام وچن والن چیز چتس تو ہمبل ریکویسٹ کرو اخ در دنیا ہزار در آخرت
نمن کرو سپورٹ رلت ملت بنا مذہب و ملت بنا مکتب و فکر چاہے کس تہ مکتب و فکر آسہ مگر کوئر چھ سانہ کوئر چھ مسلمانن ہنز اس کرو کوئرن امداد اس کر خدا تو رسول خدا امداد فخر چھ مے بچس کنیز زہرا کن نمن ہول ٹیمس مست عزت نمز لمن پرو ٹم پریڈکشن ٹیم چھ تہ مبارک بادی دمن ات حوصلہ افزائی اللہ تعالی کرنو دن دگنی رات چگنی ات ترقی عطا ات